پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت یِم سنگین تہٕ وحشیانہٕ حربہٕ وٕنکیٚنَس کٲشرِس عوامس خلاف آزماوان چھُ، امہِ باوجود پزِ بھارتٕکِس فاشسٹ حکوٗمتس یہِ کتھ نوٹ کرٕنۍ کہِ ذلت تہٕ رسوٲیی چھِ بیٚیہِ اکہِ لٹہِ بھارتُک مقدر، تِکیازِ کٲشُر چھُ زانان کہِ بہٕ چھُس حقس پٮ۪ٹھ۔ عالمی سطحس پٮ۪ٹھ چھُ میون حق تسلیم آمُت کرنہٕ۔ معصوم کٲشرِ ہُنٛد خوٗن کرنہٕ سۭتۍ ہرگاہ غٲصِب بھارتی حکوٗمت پتھ کُن زِندٕ روزن والٮ۪ن کٲشرٮ۪ن بے بس کرنہٕ تہٕ درُست ریاست کٮ۪ن تمام وسٲیلن پٮ۪ٹھ قبضہٕ کرنہٕ سۭتۍ یتھ قومس سیٲسی، ثقافتی تہٕ اقتصٲدی لحاظہٕ اتھٕ داروُن تھاوُن یژھان چھُ۔ مگر دوٗر اندیش لُکن ہُنٛد ونُن چھُ کہِ بھارت ہیٚکہِ نہٕ اتھ مذموم تہٕ مُسلِم دُشمن سٲزشہِ منٛز کامیاب سپدِتھ، تِکیازِ اکھ گٔے کٲشِرۍ آزٲدی نِش محروٗم تھاوٕنۍ، مگر امہِ کھۄتہٕ بوٚڑ کِٹُر تہٕ تکلیف چھُ بھارتی حکوٗمتس یہِ کہِ کٲشِرۍ چھِ مُسلمان، یِم زن نہٕ پننہِ پِرٕ ہُنٛد تشخص برقرار یژھان چھِ تھاوُن تہٕ بھارتی غٲصبیت نِش آزٲدی یژھان چھِ۔ ہرگاہ 1947 پٮ۪ٹھے کٲشرِس آزٲدی حٲصِل کرنہٕ حوالہٕ وۄتھن کوٚٹھۍ نہ تھاونہٕ تہٕ بے بس کرنہٕ باپتھ بھارت سامرٲجی تہٕ چانکیٲیی سٲزشہِ ورتاوان آو، مگر کٲشرٮ۪ن ہٕنٛدۍ بھارتس خلاف نفرت تہٕ تحریکِ مزاحمتن کوٚر بارہا ثٲبت کہِ بھارت چھُ ناکام، تِکیازِ کٲشرٮ۪ن ہٕنٛز بے لوث قربٲنی تہٕ جدوجہدن دوٚپ دُنیاہس کہِ مسلہٕ کشمیر چھُ زِندٕ تہٕ یہِ مسلہٕ ہیٚکہِ تہٕ کٲشُر عوام چھُ حصوٗلِ آزٲدی باپتھ سرگرم۔ بارہا عالمی سیمینارن منٛز سپُد امہِ کتھِ ہُنٛد اعتراف کہِ جنوٗبی ایشیاہس اندر ترقی امن باپتھ چھُ مسلہٕ کشمیر کٲشرٮ۪ن ہٕنٛدِ مرضی مُتحت أنٛزراوُن ضروٗری۔ اوے چھُ 2019 پتہٕ یوکُن فاشسٹ مودی سٕنٛدِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ تاناشٲہی منصوٗبہٕ ورتاوٕنۍ تیز سپُدمُت، ییٚمیُک مقصد متنازعہ علاقس اندر ڈیموگرافک تبدیلی سۭتۍ کٲشرٮ۪ن ہٕنٛدٮ۪ن قۄدرتی وسٲیلن پٮ۪ٹھ قبضہٕ کرُن چھُ۔ صدروار خبرِ مُطٲبِق چھُ قٲبض بھارتی حکوٗمت کشتواڑُک رِتلے پاور پروجیکٹ لیزس پٮ۪ٹھ دِنٕچ سٲزِش کران تہٕ ریاسی ہٕنٛدٮ۪ن لیتھم قۄدرتی ذخٲیرن چھِ بوٗلۍ یِوان لاگنہٕ۔ یعنی کٲشرٮ۪ن ہٕنٛدٮ۪ن قۄدرتی وسٲیلن چھُ قٲبض حکوٗمت ٹھیکہٕ دِوان تہٕ بھارتی سرمایہ کارن چھِ کٔشیٖرِ ہٕنٛدۍ وسٲیل حوالہٕ یِوان کرنہٕ، یُس زن معاشی لحاظہٕ نہ صرف کٲشرِس سۭتۍ ظُلم تہٕ استحصال چھُ، بلکہِ کٲشُر ہایہِ انشاءاللہ ضروٗر امہِ کِس ردِ عملس منٛز غٲصِب بھارتس خلاف پننِس مزاحمت تہٕ نفرتس منٛز وُژھ۔